بزرگ اور دوستو، نماز سے خدائے سن اہم ترین عبادت دنیا میں ہر جائے ہے کو ادا کرت، مگر حج، عمرہ تو طواف یم ترے عبادت چھ تم یم دنیا میں کن تہ ہیک انسان کرت، یہ عبادت اگر کریں صرف خانہ کعبہ میں۔ حج ہیک نہ دنیا میں کن تہ گس صرف خانہ کعبہ، عمرہ ہیکو نہ کن تہ کرت صرف خانہ کعبہ، طواف ہیک کن چیز چاہے نہ ہیکو کن مشید طواف کرت، نہ کن استانس، نہ کس بزرگس، نہ کن بد کن چیز، سہ اکوئے سہ گو خانہ کعبہ۔ خانہ کعبس اند اند پھیرن عبادت اتھ ونان طواف، یہ ہیک صرف حتیٰ کہ مسجد اقصاس تہ ہیکو نہ طواف کرت، حتیٰ کہ مدینہ شریفس مجھ روزہ مبارک جناب رسول اکرم مبارک روز تک تہ طواف، طواف گو گت کرن سہ گو صرف اکس، سہ گو خانہ خدا سندس گھرس۔ طواف چھ سہ نعمت اس اکسی جائے سہ گو خانہ کعبہ۔ گویا ترے عبادت آئی، یم اکھ گو حج، دویم گو عمرہ، تریم گو طواف، یم ترے عبادت ہیکو نہ دنیا من کن تہ نہ کرت، یم ترے عبادت اگر کرن چھ تو صرف اکسی جائے۔ یمن ترشونی عبادتن چھ واریہ تھود درجہ۔ حجس متعلق فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، من حج، یم انسانن حج کور، ولم یرفس، کہ گناہ کورن نہ، ولم یفسک، کہ گناہ کورن نہ۔ اہ گناہ چھ آسان اس مردس زنہ درمیان ہیک گسیت، اللہ تعالیٰ تھی انسانی محفوظ۔ دویم گناہ چھ آسان جم امی علاوہ چھ زی ہن گناہ، کس چور کاری، غابت کاری، تھپیر لاگن، شراب چون، رشوت کھین، سود کھون، ظلم کرن، کس ہن چیز ہڑپ کرن، وغیرہ وغیرہ۔ اخ تک سیکچوئل گناہ، سہ گو اس مصوراتن سیت تک ون رفس۔ بیا گو ام علاوہ یم باقی گناہ چھ، فرمو جناب رسول اکرم صلی اللہ علیہ وسلم، یم انسانن حج کور، نہ کورن ہو گناہ، نہ کورن یہ گناہ، ولم یرفس، ولم یفسک، نہ یم قسم گناہ، نہ ہم قسم گناہ۔ راجا سہ ہسا یہ واپس ات حالتس من کہ زن تو چھ ایسو ماجہ ہن جڑ دنیا من آمت، زن چھ ایسو دنیا من ووتمت۔ اس کن گڈنک دو بچ زیوان چھ، یل بچ زیوان سوچ ہسن پاک صاف گناہ نس کی، راجا سو ہسا یہ واپس کا یو مین تتھے کن، اس کن تم دو اس من چھ سو پاک صاف، تم دو یہ زام چھ ماج زام چھ کا یو مین والا دتھو امبو ہو ام گو موج۔ جس نے حج کیا نہ رفس کیا نہ فسوق کیا، رفس کو سو گناہ میں کور معرض اس مردس زنہ درمیان ہیک گسیت سوائے زبرز، ولم یفسک، باقی یم گناہ چھ تم چھ نہ کرمت۔ راجا وہ واپس آئے گا، سو یہ واپس کا یو مین تتھے کن، اس کن تم دو آمت چھ دنیا من جم دو یہ ماجہ جڑ آمت چھ کر والا دو تو امو چھ بخاری شس من حدیث۔ اب تو تمام گناہ یم انسان زندگی کرمت تم ساری صاف سوائے اکھ گناہ، سو گس نہ معاف۔ سو اگر کہیں سن پونسک مسئلہ ہے، اگر کہیں سن کا مالی حق کہیں انسان ذم چھ سو گس نہ معاف، یوتان اس ادائی کرنا باقی تمام معاف۔ زی ہند گناہ، اچھن ہند گناہ، زیننس مز خرچ کرنس مز، مالس ماجہ ہن بے قدری آس گمز، پنس بچس ست آس غلطی گمز، بائن سے آس گمز، رشتہ دارن ست، ہمساین ست، کا جائے کیا نمازی ہن کوتا ہی، روزچ کوتا ہی، زکات آس ادا کورمت، کم کم گواہ گمی چھ، بہرحال تم تمام گناہ چھ معاف گسان امہ حج سے یوت بوڑ عمل چھ۔